السلام علیکم آز بناو أس آب لواس یمن أس توملو ژوچہ تہ ونان تو یم بنانس مز واریا سہل تہ آسان تو پتہ کال پیٹھے آس سانہ ماجہ یم توملو ژوچہ دانس پیٹھ بناوان تو صبح صبح چائے ست کھیوان تو ومید چھ زِ تہ ینو یم توملو ژوچہ أس چھ ضرور پسند تو پکیو کرو أس جلدی جلدی شروع میون یہ شیشو بانہ تو یت مز ترا بہ یہ اول توملو اوٹ یم چھ الہ پلہ 2 ہتھ گرام یم توملو اوٹ یہ توملو اوٹ چھ مہین پشت آسان تو یہ چھ کشرس توملس بنان تو یت چھ واریا اصل ژوچہ بنان تو یت ترا بہ سوکھ بول آب تو رلاون بہ یہ صحیح أس ہیکو ات سۭتۍ تہ یہ مٲنڈتھ یتھ کٔنۍ أسۍ اوٹ چھ مانڈان تو مگر ات کرنہٕ بہٕ ییٚتٮ۪ن استعمال کینٛہہ ٹھہرۍ ٹھہرۍ تراوو أسۍ یتھ آب تہٕ رلاوو أسۍ یہِ صحیح پٲٹھۍ یہِ گژھِ نہ زیادٕ موٚٹ روزُن تہٕ نہ زیادٕ توٚن گژھُن مطلب سُہ آب ہیوٗ یا سُہ چھٔلی وَنۍ ہیوٗ گژھِ نہٕ یہِ بَنُن کینٛہہ یہِ گژھِ موٚٹ موٚٹ بَنُن بہٕ ہاوو تۄہہِ وٕنۍ چھُ رَلاوُن صحیح پٲٹھۍ وٕچھِو حظ آب قطرٕ ترٛاوہوس بیٚیہِ وٕنۍ چھِ یہِ موٚٹٕے تہٕ رَلاوُن أسۍ یہِ صحیح پٲٹھۍ تہٕ آب ترٛٲیِو تُہۍ پنٛنہِ حِساب کوٗتاہ گژھِ اَتھ وٕچھِو حظ یہِ چھُ وۄنۍ چَمچہٕ پٮ۪ٹھ پانَے وَسان وٕچھِو حظ پٔرفیکٹ بیٹَر گوٚو اَسہِ تیار بہٕ زالہٕ گیس گیسَس پٮ۪ٹھ تھاوٕ بہٕ تٲو تہٕ تٲو کَرَن بہٕ گَرم تہٕ یَپٲرۍ تُلہٕ بہٕ چونٛچہِ سۭتۍ یَکھ اَکھ چونٛچہِ تہٕ ترٛاوَن بہٕ یَتھ پٮ۪ٹھ وٕچھ حظ اَکھ چونٛچ یہِ گوٚوُس پٮ۪ٹھٕ وۄنۍ دٔیِم تہٕ ییٚمہِ چونٛچہِ سۭتۍ پھٔہلاوَن بہٕ یِتھ کٔنۍ گول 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 وارٕ وارٕ چھُ یہِ پھٔہلاوُن وٕچھِو حظ وارٕ وارٕ بہٕ بَناو لۄکٹٕے یہِ میٖڈیَم سایزٕے تہٕ یہِ بَنٲیِتھ تھاو بہٕ پٮ۪ٹھٕ یَتھ وۄنۍ ڈَکھنہٕ تَلہٕ چھُ مےٚ گیس تھوٚمُت لوٚت تہٕ لٔژِ پٮ۪ٹھ کَرہون أسۍ یہِ تیار 2 to 3 minutes گٔژھِتھ تُلہٕ بہٕ یہِ ڈَکھنہٕ تھوٚد تہٕ بہٕ پھِران یہِ وٕچھِو حظ یہِ چھِ آمٕژ یہِ چھِ اَکی سایڈٕ یِوان اَننہٕ مگر بہٕ اَنَن یہِ تھوڑا سا بیٚیہِ سایڈٕ تہِ تہٕ سۭتۍ مَتھَس بہٕ گٮ۪و پیوٗنٛت تَتہِ کیٛازِ أڑۍ چھِنہٕ مَتھان گٮ۪و کینٛہہ أڑۍ چھِ یِتھَے کٔنۍ کھٮ۪وان مگر بہٕ مَتھٕ گٮ۪و تہِ اَمہِ سۭتۍ چھِ اَتھ واریاہ مَزٕ گژھان وٕچھِو حظ کیُتھ اَصٕل آبہٕ لَواس بَنیو اَسہِ بہٕ تھاوَن یَتھ پَلیٹَس منٛز تہٕ یِتھَے کٔنۍ بَناوو أسۍ باقٕے آبہٕ لَواس تہِ تہٕ یِتھٕے کٔنۍ پھٔہلاوو أسۍ یہِ پٮ۪ٹھٕ تھاوہوس ڈَکھنہٕ تہٕ یِتھَے کٔنۍ کَرہون أسۍ تیار تھاوو أسۍ پَلیٹَس منٛز یہِ الگ کُن وٕچھِو حظ ماشاء اللہ کِتھ آبہٕ لَواس بَنے اَسہِ 1, 2, 3, 4, 5 تہٕ 6 آبہٕ لَواس بَنے اَسہِ أکِس توٚملہِ کَولہِ وٕچھِو حظ ماشاء اللہ أسۍ ہٮ۪کو یَتھ ڈوسا ٹایپ تہِ بَنٲیِتھ أسۍ ہٮ۪کو یَتھ منٛز سبزی تہِ بٔرِتھ تِتھ کٔنۍ تہِ تیار کٔرِتھ یِتھ کٔنۍ تۄہہِ خۄش کَرِو وٕچھِو حظ ماشاء اللہ اگر تۄہہِ پَسنٛد آسِوٕ یہِ أزیُک آبہٕ لَواس آمُت تہٕ تُہۍ تہِ بَنٲیزیو بیٚیہِ ٲسۍزیو وَنان اَسہِ کہِ چھُ باسان تۄہہِ یِم سانہِ ریسِپیٖز اِنشاء اللہ سَمکھو بیٚیہِ کیٛژھن مَزٕدار ریسِپِیَن سۭتۍ تیُتھ کال تھٲیزیو پَنُن خیال بِہِو رۄبَس حوالہٕ اَسَلامُ علیکُم